ماہی کاکَن تھوٚو نہٕ پَیی سُہ کوٚت گوٚو۔ ہسا یہِ چھے چِٹھۍ تہِ پٔرۍزِ، اَتھ منٛز چھے سٲرٕے دٔلیٖل تٔمۍ سٕنٛز۔ ژےٚ چھُیا یاد ییٚتٮ۪تھ ٲسۍ شیٖرۍ چاے چٮ۪وان؟ راتس راتس سۭتۍ کتھ باتھ کران پانہٕ ؤنۍ۔ اَدٕ سا، پنُن خیال تھٲوزِ۔ چھُنہ صلاح، شُرٮ۪ن چھِ چھُٹی، ہاں؟ أسۍ ترو کٔشیٖرِ۔ وَن مےٚ اکھ کتھ، یہِ ٹیپلو صٲب گژھِ ہا کٔشیٖرِ؟ سا ترٛاو تٔمۍ سٕنٛز کتھ۔ ہے، بہٕ ہسا چھَس بِلکُل تیار۔ یہِ بیگ چھُم نہٕ ٹھیٖک، یَتھ چھِ زِپ خراب گٔمٕژ، اَتھ دِ نظر۔ ژٕ وَن، چھِ ژےٚ کانٛہہ پرابلم آسان؟ بہٕ چھُسے میکینِک، بہٕ کیٛاہ کرے؟ نہیں، میں بول رہی ہوں، تُہۍ کیٛازِ یہِ لِکھاوٹ روز روز کران؟ وۄنۍ وہ کٔرۍ زِ مےٚ، باقٕے چھُ سہلٕے۔ کتنا عجیب ہے نا، میرا گھر ہے اور آج تک میں کبھی نہیں گئی۔ بہٕ حظ چھُس وَنان، تُہۍ گٔژھِو سٲری۔ ہے، بِٹا، تاوَن ہا پیوٚو۔ اچھا، تیٚلہِ کٔشیٖرِ تام۔ پٔکِو وۄنۍ پَتہٕ یی بیٚیہِ کانٛہہ۔ زَن چھُکھ پۄندِ پٮ۪ٹھ زامُت۔ تٔے، مےٚ باسان تھٲیِو۔ رَٹ سا، ٲل چھے مےٚ یَتھ منٛز تہٕ رَٹ سا۔ میرے کو مٹنے والے چاہیے یار۔ پَکھ ژٕ۔ کیٛاہ سا؟ نیروا؟ ہاے، اَکھ مِنَٹ، مےٚ گژھِ شالٕے مٔشِتھ۔ آ، یہِ چھُنہ وٲرِو۔ پاپا جی، آپ کو نہیں بھاگنا چاہیے تھا کشمیر سے۔ توبہٕ تقصیٖر، توبہٕ تقصیٖر۔ اے، کھوٗژ یِوان، کینٛہہ نہ چھُنہٕ پرواے۔ اے، بہٕ آوَس بۄن، بۄن، بۄن۔ سٲری کمرٕ کر بنٛد۔ ما کھوٗژ یِوان، کھوٗژ یِوان، کھوٗژ یِوان، کینٛہہ نہ چھُنہٕ۔ فاروقا۔ ہے، خۄش کٔرنَتھ تہٕ میٛانہِ یارٕ، میٛانہِ دِلدارٕ۔ از ہا چھُ کمزور گوٚمُت۔ تام بُجے ہا۔ باقٕے چھُ چِٹھِ منٛز سورُے لیٖکھِتھ۔ اَدٕ کیٛاہ؟ نمسکار۔ اکھ دۄہ یی، ییٚلہِ سٲری ترن واپس، مگر بہٕ روزا توٚتن تام۔